پنُن دیٖن ونان، أسۍ کتہِ چھِ پنُن دیٖن مانان؟ اسہِ چھُ امہِ برونٛہہ تہِ بوٗزمُت أتھی ممبرس پٮ۪ٹھ، اکھ مولوی صٲب آو، تٔمۍ پوٚر واز، تٔمۍ ووٚن دیٖن، بہٕ چھُس تٔتھی پٮ۪ٹھ عمل کران۔ تٔمِس برونٛہہ اوس بیٛاکھ مولوی صٲب، تٔمۍ تہِ ؤنۍ دیٖنی کتھ، تٔمۍ تہِ ووٚن قرآن تہٕ سُنتٕے، بہٕ چھُس تٔتھی پٮ۪ٹھ۔ یِمو دیُت اسہِ عقیٖدے آخرت، یِمو دیُت اسہِ عقیٖدے ایمان بالقرآن۔ یِم چھِ تمام چیٖز پیغمبرن اسہِ ہیٚچھنٲومٕتۍ۔ اور عملی زندگی منٛز محمد عربی صلی اللہ علیہ وسلمن ہیٚچھنٲو نماز پرناوٕنۍ، یِمو ہیٚچھنٲو روزٕ درناوٕنۍ، یِمو ہیٚچھنٲو حج کرناوُن، یِمو ہیٚچھنٲو زکوٰۃ تہٕ صدقات ادا کرٕنۍ۔ اِوٕن کہِ زندگی ہُنٛد کانٛہہ لۄکٹہِ کھۄتہٕ لۄکُٹ معاملہٕ یا بڑِ کھۄتہٕ بوٚڑ معاملہٕ، شریعتن چھُنہٕ کٕہٕنۍ معاملہٕ یَلہٕ ترٛوومُت یَتھ متعلق نہٕ اللہ تعالیٰ ہن یا اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلمن وحی ہٕنٛدِس بُنیادس پٮ۪ٹھ ہدایت فراہم چھِ کٔرمٕژ۔ کُنہِ جایہِ چھِ آمٕژ ہدایت مجملاً اور کُنہِ جایہِ چھِ آمٕژ ہدایت مفصلاً بیان کرنہٕ۔ ییٚمہِ ساتہٕ اتباع کرو أسۍ رسول اکرم صلی اللہ علیہ وسلم، اَسہِ چھُ باسان پرٛٮ۪تھ کٲنٛسہِ، آز کیٛاہ مولوی صٲب نٔوٕے کتھا ونان، أسۍ چھِ کران اتباع پیغمبر سٕنٛز، أسۍ کتہِ چھِ پنُن دیٖن ونان، أسۍ کتہِ چھِ پنُن دیٖن مانان؟ اَسہِ چھُ امہِ برونٛہہ تہِ بوٗزمُت أتھی ممبرس پٮ۪ٹھ، اکھ مولوی صٲب آو، تٔمۍ پوٚر واز، تٔمۍ ووٚن دیٖن، بہٕ چھُس تٔتھی پٮ۪ٹھ عمل کران۔ تٔمِس برونٛہہ اوس بیٛاکھ مولوی صٲب، تٔمۍ تہِ ؤنۍ دیٖنی کتھ، تٔمۍ تہِ ووٚن قرآن تہٕ سُنتٕے، بہٕ چھُس تٔتھی پٮ۪ٹھ عمل کران۔ مگر اَسہِ چھا زانٛہہ یُس مولوی صٲبٕنۍ یہِ کتھ، کانٛہہ امام صٲب یُس خطبہ ہیٚرِ پٮ۪ٹھ کھوٚت، کانٛہہ مولوی صٲب ییٚمۍ خطبہ ہیٚرِ پٮ۪ٹھ دِتھ قرآن تہٕ سُنتہٕ کِس ناوس پٮ۪ٹھ اَسہِ یُس دیٖن پِلوو، اَسہِ چھا زانٛہہ فرصتہ آمٕژ أسۍ کرو یہِ کرٛاس چیک قرآن مجیدس سۭتۍ، أسۍ کرو اتھ کرٛاس چیک رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس اتھ سُنت مبارکہ سۭتۍ؟ دُنیٲوی معاملن منٛز چھِ أسۍ سٲری ہُشار، أسۍ چھِ بڑٕ زیٖرکھ دُنیٲوی معاملاتن منٛز۔ اگر أسۍ أکِس ڈاکٹرس سۭتۍ برابری چھِنہٕ یِوان کینٛہہ، فرق چھِنہٕ گژھان کینٛہہ، أسۍ چھِ ٹِکے ڈاکٹر چینج کٔرِتھ بیٚکِس نِش گژھان، تاکہِ سانہِ بٮ۪مارِ گژھِ اصل علاج۔ اگر أسۍ وقتہٕ وِزِ یِمن چیٖزن تہِ آسہِ ہے یِتھے پٲٹھۍ سام ہیٚژمٕژ، اگر اَسہِ وقتہٕ وِزِ یِمن چیٖزن تہِ آسہِ ہے یِتھے پٲٹھۍ سٔنِتھ چیک، کرٛاس چیک کوٚرمُت قرآنس تہٕ سُنتس سۭتۍ، مولوی صٲب یہِ ونان چھِ، یہِ چھا پزے قرآن؟ مولوی صٲب یہِ ونان چھِ، یہِ چھا پزے سُنت؟ تیٚلہِ آسہِ ہے نہٕ سماجس یہِ حالت کہِ یتھ حالتس منٛز أسۍ وٕنکیٚنس گرفتار گٔمٕتۍ چھِ۔ أسۍ چھِ نٮ۪ماز تہِ پران، أسۍ چھِ روزٕ تہِ تھاوان، أسۍ چھِ زکوٰۃ تہِ دِوان، أسۍ چھِ حج تہِ کران، أسۍ چھِ صدقہٕ تہٕ خٲرات تہِ کران، مگر یتھ عملہِ قرآنِ پاکس منٛز یا رسول اکرم صلی اللہ علیہ وسلمن پننِس سُنتس منٛز کانٛہہ رِزلٹ دیُت دُنیٲوی لحاظہٕ، تِم نتائج چھِنہٕ سانہِ زندگی منٛز لبنہٕ یِوان کینٛہہ۔ مثال کے طور پر اللہ تعالیٰ چھُ فرماوان، "ان الصلاۃ تنہی عن الفحشاء والمنکر"، نماز پٔرِو، امہِ سۭتۍ میلیو نجات کمہِ نِشہِ؟ یہِ نماز رُکایو تۄہہِ بُرٲیی تہٕ بے حیٲیی ہٕنٛدیو کامیو نِش۔ عملی طور چھِ اَسہِ یِم چیٖز یِوان لبنہٕ۔ نماز پرن وولُے بے حیا تہِ، نماز پرن وولُے غلطی تہِ کران، نماز پرن وول بے شرم تہِ، نماز پرن وول چھوٚل تولن وول تہِ، نماز پرن وول دھوکہٕ دِنہٕ وول تہِ، نماز پرن وول اپُز ونن وول تہِ، اور نماز پرن وول باقی یِم اللہ تعالیٰ ہن منع چھِ کٲم کرِمَژٕ، یِہوٚے نمازِ گُزار یِم تمام چیٖز کران۔ تیٚلہِ کتہِ چھُ فالٹ؟ اللہ تعالیٰ سُنٛد کلام چھُ مکمل، بیٚیہِ چھُ یہِ پوٚز۔ کیٛازِ؟ یہِ چھُ اللہ تعالیٰ فرماوان، "ان الصلاۃ تنہی عن الفحشاء والمنکر"۔ یہِ گژھِ نہ نماز تیٚلہِ سُے آسٕنۍ یُس محمد عربی صلی اللہ علیہ وسلم ہیٚچھنٲیِتھ گٔے۔ اگر سُہ نماز یی پرنہٕ، تِتھ پٲٹھۍ یی نماز ادا کرنہٕ، اتھ آسن ضروٗری نتٲیج یِمے۔ کیٛازِ اللہ تعالیٰ ونہِ نہٕ اپُز، نعوذ باللہ من ذالک، کینٛہہ۔ حُکُم روٚٹ اَسہِ۔ قرآن چھُ ونان، "اقیموا الصلاۃ"، مگر نماز کِتھ پٲٹھۍ پرو؟ اتھ کیٛاہ گژھِ ظٲہری شکل آسٕنۍ؟ اتھ کیٛاہ گژھِ باطنی شکل آسٕنۍ؟ اتھ کٕم خصوٗصیات گژھن آسنہِ؟ اتھ کٕم صفات گژھن آسٕنۍ؟ تِم چھِنہٕ أسۍ محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ حیاتِ مبارکہ منٛز وٕچھنس فرصت کینٛہہ۔ اللہ تعالیٰ ہن کٔر زکوٰۃ فرض، اللہ تعالیٰ ہن کوٚر صدقہٕ تہٕ خٲرات دیُن فرض۔ قرآنِ پاک کران بیان حُکُم۔ انفقوا، انفاق کٔرِو، خرٕچ کٔرِو۔ من یقرض اللہ قرضا حسنا، اللہ تعالیٰ ہس کُس دی قرض حسنا؟ یہِ چھُ بنٛدسٕے آسان دیُن۔ خۄدا صٲبس چھُنہٕ کُنہِ جایہِ پروجیکٹ چلان کینٛہہ، تٔمِس کیٛاہ پیٚیہِ سانٮ۪ن رۄپیَن ہٕنٛز ضوٚرَتھ؟ نہ، اللہ تعالیٰ ہس دیُن مطلب گوٚو اللہ تعالیٰ سٕنٛدٮ۪ن بنٛدن دیُن۔ اور اللہ تعالیٰ ہن کٔر وَتھ تہِ متعین، کِتھ پٲٹھۍ یِیہِ صدقہٕ خرٕچ کرنہٕ، کٔمِس کٔمِس یِیہِ دِنہٕ۔ مےٚ چھُنہٕ شاید اطمینان اللہ تعالیٰ سٕنٛدِس اَتھ کلامس پٮ۪ٹھ کینٛہہ، مےٚ چھُنہٕ اطمینان دِلس گژھان کینٛہہ کہِ بہٕ کرٕ محمد عربی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ فالو اَتھ صدقہٕ ادا کرنس۔ بہٕ کیٛاہ چھُس کران؟ مےٚ تُج تہرِ بٲٹۍ، ووٚتھُس گوس کُنہِ آستانس پٮ۪ٹھ، لٲجِم بٲگراوٕنۍ۔ مےٚ پرٛژھیٛاوا محمد عربیَس، یہِ چھا جٲیز کِنہٕ نہ؟ مےٚ کٔرا یہِ عمل قرآنِ پاکس برونٛہہ کنہِ پیش، پتہٕ منٛگا اللہ تعالیٰ ہس حُکم؟ صدقہٕ چھِ ٹھیٖک، نیت چھِ آسان، یہِ تہر بٲگراون وٲلِس چھِ آسان نیت صدقٕچی، مگر طریٖقہٕ آوا محمد عربی سُنٛد اختیار کرنہٕ کِنہٕ نہ؟ وتہِ پٮ۪ٹھ نیرو یتھ آستانس پٮ۪ٹھ گژھو نہٕ کینٛہہ۔ سٲنۍ موج بیٚنہِ چھِ نیران گرِ دروازس پٮ۪ٹھ، کٔڑٕن تہرِ بٲٹۍ، اتہِ چھِ سرمایہ دار تہِ، حٲج صٲب تہِ آسان پکان، اتہِ چھِ لیکچرر تہِ آسان پکان، اتہِ چھِ پروفیسر تہِ آسان پکان، اتہِ چھِ ڈاکٹر تہِ آسان پکان، اتہِ چھُ سُہ نفر تہِ پکان آسان ییٚمِس رۄپیہِ لچھ چندس آسان، اور یہِ چھُ یہِ صدقہٕ کھٮ۪وان۔ رسول اکرم صلی اللہ علیہ وسلم گٔیے نہٕ یہِ طریٖقہٕ ہٲیِتھ۔ أتھی ووٚن نا، شریعت چھِ أتھی بدعت وَنان۔ حُکُم چھُ اللہ تعالیٰ سُنٛد، صدقہٕ کٔرِو۔ بنٛدٕ چھِ کران صدقہٕ، مگر طریٖقہٕ آو نہٕ محمد عربی سُنٛد اختیار کرنہٕ، أتھی چھِ وَنان بدعت۔ اور أسۍ چھِ پرٛٮ۪تھ کُنہِ خۄطبَس منٛز اَکھ حدیث شریٖف پَران، بوزان، اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم فرماوان، حضرت جابر بن عبداللہ رضی اللہ عنہ روایت کران، مسلم شریفس منٛز حدیث نمبر 867، خیر الحدیث کتاب اللہ، بہترین کتھ ہسا چھِ اللہ تعالیٰ سٕنٛز کتاب، وخیر الہدی ہدی محمد صلی اللہ علیہ وسلم، اور بہترین ہدایت چھِ ہدایت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھِ أسۍ پران تہِ دۄہے، یہِ چھِ أسۍ بوزان تہِ دۄہے۔ اور امہِ پتہٕ کیٛاہ فرماوان محمد عربی صلی اللہ علیہ وسلم؟ وشر الامور محدثاتها۔ معاملات منٛز بدترین شکل ہسا چھِ یِم پانے چیٖز یِن بناونہٕ، نٔے نٔے چیٖز، نٔے نٔے طریٖقہٕ یِن اختیار کرنہٕ۔ وکل بدعة ضلالة۔ نسائی شریفس منٛز چھِ بیٛاکھ ٹُکرا اکھ امیُک میلان حدیثُک، رسول اکرم صلی اللہ علیہ وسلم فرماوان، وکل ضلالة فی النار۔ اور یُس تہِ یہِ نوٚو طریٖقہٕ یی اللہ تعالیٰ سٕنٛدِس دیٖنس منٛز اختیار کرنہٕ، یہِ چھُ بدعت، یہِ چھُ گمرٲہی۔ اور پرٛٮ۪تھ کانٛہہ گمرٲہی کیٛاہ چھِ؟ امیُک انجام چھُ نار، یہِ واتنایہِ انسانس جہنمس۔ ذکر و اذکار چھُ اللہ تعالیٰ سُنٛد حُکُم۔ رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ درود سوزنُک چھُ اللہ تعالیٰ حُکُم دِوان پانہٕ۔ ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم۔ اور یہِ درود کِتھ پٲٹھۍ یی ادا کرنہٕ، یہِ ہٲیِتھ گٔے جناب رسول اکرم صلی اللہ علیہ وسلم۔ اگر یہِ درود تِتھے پٲٹھۍ یی سوزنہٕ، یِتھ پٲٹھۍ محمد عربی صلی اللہ علیہ وسلم ہیٚچھنٲیِتھ گٔے، یہِ واتہِ یہِ درود تِمن تام۔ امیُک اجر میلہِ درود پرن وٲلِس۔ اگر اتھ پنُن طریٖقہٕ آو اختیار کرنہٕ، گوٚو پنُن طریٖقہٕ اختیار کرنُک مطلب گوٚو، مےٚ چھِنہٕ نعوذ باللہ من ذالک محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس ہیٚچھنٲومٕتِس طریٖقس سۭتۍ برابری، بہٕ چھُس نہٕ مطمئن تتھ پٮ۪ٹھ کینٛہہ۔